اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dear students of class 8th, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ڈیئر اسٹوڈنٹس، آج ہم بات کریں گے کمبسشن اینڈ فلیم کے بارے میں۔ Combustion and flame. تو پہلے ہم کمبسشن کو لیتے ہیں۔ کمبسشن کیا ہے؟ The process of burning in the presence of oxygen. The process of burning in the presence of oxygen. یعنی یہ کیا ہے؟ Burning, the process of burning in the presence of oxygen. Oxygen کی موجودگی میں عملِ احتراق، یعنی جلنا، دزُن آکسیجن چہِ موجودگی منٛز، اتھ چھِ ونان أسۍ، یہِ ہسا گٔے کمبسشن۔ کمبسشنس دوران کیٛاہ چھُ گژھان؟ اتھ عملہِ دوران ہیٖٹ تہٕ لایٹ چھِ گژھان اِوالو۔ ہیٖٹ تہٕ لایٹ گژھان چھِ، it is a process during which a substance burns and produces heat and light. During this process چھِ گژھان کٲم، heat and light are evolved. اَتہِ ہسا چھِ ہیٖٹ تہٕ لایٹ اِوالو گژھان۔ اَتھ عملہِ دوران کیٛاہ چھُ گژھان؟ ہیٖٹ تہٕ لایٹ یُس زَن چھِ، یِم چھِ اِوالو گژھان۔ یعنی ییٚلہِ تہِ أسۍ کانٛہہ چیٖز زالان چھِن، ٹاٹھیو بچو، یہِ دَزَن وول چیٖز، چوٗنٛکہِ گۄڈٕنِچ یہِ چھُ ہَوہٕچ موٗجوٗدگی منٛز دَزان، اور یہِ چھِ اَسہِ زٕ چیٖز دِوان، اَکھ چھِ دِوان ہیٖٹ، بیٚیہِ چھِ دِوان لایٹ، بیٚیہِ چھِ دِوان لایٹ۔ اگر أسۍ نِمو ییٚتٮ۪تھ، ییٚمہِ ساتہٕ أسۍ کۄلہٕ زالان چھِ، یہِ چھِ اَسہِ دِوان کاربن ڈاے آکسایڈ، بیٚیہِ چھِ دِوان کیٛاہ؟ بیٚیہِ چھِ دِوان یہِ ہسا یہِ لایٹ۔ گوٚو، أسۍ وٕچھو ییٚتٮ۪تھ، أسۍ چھِ نِوان کاربن پٕلس آکسیجن، یہِ ہیٖٹ تہٕ لایٹ دِوان، یہِ چھِ دِوان اَسہِ کاربن ڈاے آکسایڈ، بیٚیہِ دِوان پٕلس ہیٖٹ۔ تہٕ گوٚو، کمبسشن چھِ تیٚلہِ chemical reaction in which a substance reacts with oxygen to produce heat and light. أسۍ ہٮ۪کو لیکھِتھ، یہِ ہسا چھِ، it is a chemical reaction in which a substance, it is a chemical reaction in which a substance reacts with oxygen to produce heat and light. گوٚو، بیٛاکھ ڈیفِنِشن تیٚلہِ چھِ اَسہِ اَمِچ کہِ یہِ ہسا چھِ اکھ کیمِکل رِیَکشن آسان یا کیمِکل پرٛوسیس آسان، یَتھ منٛز ہسا کانٛہہ تہِ چیٖز آکسیجنس سۭتۍ رِیَکشن کران چھُ تہٕ ہیٖٹ اینڈ لایٹ چھُ پرٛوڈیوٗس کران۔ اَمہِ پتہٕ چھِ أسۍ کرو کٲم، ٹاٹھیو بچو، أسۍ کرو کینٛہہ چیٖز جمع۔ وۄنۍ چھُ اَسہِ وٕچھُن کہِ یِم چیٖز دَزان چھِ، تِمن کیٛاہ چھِ وَنان، یعنی یِمن کمبسشن گژھان چھِ، تِمن کیٛاہ چھِ وَنان، اور یِمن نہٕ کمبسشن گژھان، تِمن کیٛاہ چھِ وَنان۔ اَمہِ خٲطرٕ کرو أسۍ اکھ ایٚکٹِوِٹی اکھ۔ ایٚکٹِوِٹی کیٛاہ کرو أسۍ؟ ایٚکٹِوِٹی کرو، أسۍ کرو کینٛہہ چیٖز جمع۔ مثلاً أسۍ کرو وُڈ، پیٖس آف وُڈ کرو أسۍ، أسۍ کرو پیٖس آف گِلاس، پیٖس آف گِلاس کرو أسۍ، شیٖشہٕ ٹُکرٕ اکھ نِمو أسۍ، یِتھَے پٲٹھۍ پیٖس آف آیرن نِمو أسۍ، پیٖس آف آیرن، شِستٕر ٹُکرٕ اکھ نِمو أسۍ، کیُل ویُل کانٛہہ چیٖز، یِتھَے پٲٹھۍ اے میچ سٹِک نِمو أسۍ، میچ سٹِک گٔے اکھ، یہِ ہسا یہِ تُج اکھ نِمو أسۍ۔ یِتھَے پٲٹھۍ کرو أسۍ کٲم، أسۍ نِمو a piece of coal, piece of coal نِمو أسۍ، COAL کول، یعنی کوئلے کا ایک ٹکڑا لیں گے۔ کلے نِمو أسۍ، میٚژ، اور یِتھَے پٲٹھۍ کرو أسۍ کٲم، سٹون نِمون أسۍ، یِتھَے پٲٹھۍ نِمون أسۍ میگنیشیم رِبن نِمون أسۍ۔ یا ایلمونیم یا بیٚیہِ کانٛہہ نِمون أسۍ، تہٕ أسۍ کرو کٲم، یِمن چیٖزن منٛز، یِم یِم چیٖز نی اَسہِ، یِمو منٛز وٕچھو أسۍ بٔرٕن کُس چھُ گژھان۔ بٔرٕن، اگر أسۍ نِمون یہِ وُڈ یا پیٖس آف وُڈ، پیٖس آف وُڈ، أسۍ کرو کوٗشِش، یُس یہِ پیٖس آف وُڈ چھُ، پیٖس آف وُڈ چھُ دَزان۔ یہِ لٔکرِ ٹوٹہٕ ییٚمہِ ساتہٕ أسۍ، اَسہِ چھِ سارنٕے پَتہ، یہِ چھُ دَزان۔ اور یِتھَے پٲٹھۍ اگر أسۍ وٕچھو، یَتھ منٛز پیٖس آف وُڈ چھُ، یہِ چھُ دَزان، پیٖس آف گِلاس یُس چھُ، شیٖشہٕ ٹُکرٕ، یہِ چھُنہٕ دَزان کینٛہہ، آیرن چھُنہٕ دَزان کینٛہہ، میچ سٹِک چھِ دَزان۔ یِتھَے پٲٹھۍ نِمون أسۍ یہِ، یہِ ہسا یہِ سٹون چھُنہٕ دَزان کینٛہہ، میگنیشیم رِبن چھُنہٕ دَزان، یہِ میگنیشیم رِبن چھُ دَزان۔ میگنیٖشیَم رِبَن، یہِ چھُ دَزان۔ پیٖس آف کول، یہِ تہِ چھُ دَزان۔ چھا ٹھیٖک؟ گوٚو یِم چیٖز یِم دَزان چھِ، یِتھَے پٲٹھۍ نِمو أسۍ پَتہٕ بیٚیہِ سایڈٕ۔ نِمو أسۍ ڈز not burn. کُس کُس چھُنہٕ دَزان اَتھ منٛز؟ اَسہِ وُچھ سٹون، یہِ چھُنہٕ دَزان کینٛہہ۔ کلے، یہِ چھُنہٕ دَزان کینٛہہ۔ پیٖس آف آیرن، یہِ چھُنہٕ دَزان کینٛہہ۔ Piece of glass, sorry, piece of glass, یِم چھِنہٕ دَزان کینٛہہ۔ گوٚو یِتھَے پٲٹھۍ برٛک اگر أسۍ نِمون، یہِ چھِنہٕ دَزان کینٛہہ۔ گوٚو تِم چیٖز یِم دَزان چھِ، تِمَن چھِ وَنان أسۍ۔ گوٚو وۄنۍ کیٛاہ چھُ؟ گوٚو ییٚتہِ درٛاو اَسہِ کینٛہہ چیٖز چھِ دَزان، کینٛہہ چھِنہٕ دَزان کینٛہہ۔ کٔر اَسہِ ایٚکٹِوِٹی۔ وۄنۍ چھُ اَسہِ وَنُن کہِ substances that burn and catch fire۔ وۄنۍ گٔے اَمہِ سۭتۍ کیٛاہ درٛاو اَسہِ؟ اَمہِ سۭتۍ درٛاو اَسہِ کمبسٹِبٕل۔ یِم زَن دَزان چھِ، تِمَن چھِ وَنان أسۍ کمبسٹِبٕل۔ اَتھ لیکھو أسۍ سبسٹنسز which catch fire, which can burn, which can burn or catch fire, or catch fire are called combustible substances. تِم چیٖز یِم دٔزِتھ ہٮ۪کان چھِ یا یِم زَن نار رَٹان چھِ، تِمَن چھِ وَنان أسۍ کمبسٹِبٕل۔ E.g. اَتھ منٛز ہٮ۪کو أسۍ لیکھِتھ، یِہوٚے پیپر ہٮ۪کو لیکھِتھ، پیٖس آف پیپر، وُڈ ہٮ۪کو لیکھِتھ، یِتھَے پٲٹھۍ کول ہٮ۪کو لیکھِتھ، پیٹرول ہٮ۪کو لیکھِتھ، یِتھَے پٲٹھۍ ہٮ۪کو میچ سٹِک ہٮ۪کو لیکھِتھ۔ یِم چھِ تِم چیٖز یِم زَن دَزان چھِ، تہٕ یِمَن چھِ وَنان أسۍ کمبسٹِبٕل سبسٹنس، یعنی substances which can burn or catch fire are called combustible substances. تِم چیٖز یِم دٔزِتھ ہٮ۪کَن یا یِمَن زَن نار لَگان چھُ، تِمَن چھِ وَنان أسۍ کمبسٹِبٕل سبسٹنسز۔ پَتہٕ گوٚو بیٛاکھ، یِمَن أسۍ وَنان چھِ نان کمبسٹِبٕل سبسٹنسز، نان کمبسٹِبٕل سبسٹنسز۔ یِم گٔے گوٚبریو تِم چیٖز یِمَن زَن نہٕ نار ہٮ۪وان چھُ کینٛہہ۔ گٔے یَتھ منٛز لیکھو أسۍ substances which can not burn۔ ہُم ٲسۍ can burn, یَتھ منٛز لیکھو which can not burn or catch fire are called non-combustible substances, non-combustible substances. تِم چیٖز یِم نہٕ یہِ ہسا دَزان چھِ کینٛہہ یا یِمن نہٕ نار لگان چھُ کینٛہہ، تِمن چھِ وَنان أسۍ نان کمبسٹِبٕل۔ E.g. اَتھ منٛز نِمو أسۍ سٹون، یِتھ کٔنۍ اَسہِ پٮ۪ٹھ کَنۍ نِیاو، کلے نِمون، STONE stone, clay نِمون، CLAY clay, piece of iron چھُ، پیٖس آف آیرن، ایٹسٹرا۔ گٔے تِم چیٖز یِم زَن دَزان چھِ، یِمَن چھِ أسۍ وَنان کمبسٹِبٕل، اور تِم چیٖز یِم نہٕ دَزان چھِ کینٛہہ، ٹاٹھیو بَچو، تِمَن چھِ وَنان أسۍ نان کمبسٹِبٕل۔ گوٚو اَسہِ دِژ مِثال کمبسٹِبٕلَن ہٕنٛز تہِ تہٕ نان کمبسٹِبٕلَن ہٕنٛز تہِ۔ اَمہِ پَتہٕ پَکو أسۍ ہَنا بیٚیہِ برٛونٛہہ کُن، أسۍ وٕچھو یِم زَن کنڈِشَنٕز آسان چھِ، conditions necessary for combustion, conditions necessary for combustion، یعنی احتراق کے لیے ضروٗری شرائط۔ دَزنہٕ خٲطرٕ کیٛاہ کیٛاہ چھِ ضروٗری شرط؟ کانٛہہ چیٖز اگر دَزان چھُ، اَمہِ خٲطرٕ کیٛاہ چھُ ضروٗری شرط أمِس؟ گۄڈٕنیُک ضروٗری شرط چھُ یہِ کہِ یہِ گژھِ قٲبلِ احتراق شے آسٕنۍ، یعنی یہِ گژھِ دَزنَس قٲبِل آسُن۔ گۄڈٕنیُک شرط یُس چھُ، یہِ گژھِ آسُن پانہٕ دَزنَس قٲبِل۔ تہٕ اَتھ منٛز چھِ ترٛےٚ کنڈِشَن۔ گۄڈٕنِچ کَتھ چھِ کہِ یہِ گژھِ آسُن کمبسٹِبٕل سبسٹنس، تیٚلہِ دَزِ یہِ۔ Combustible substance. What does combustible mean? اَسہِ ووٚن پٮ۪ٹھ کَنی، کمبسٹِبٕل گٔے تِم یِمَن زَن نار لَگان چھُ یا یِمَن نار ہٮ۪وان چھُ یا یِم نار رَٹان چھِ یا یِم دَزان چھِ، تِمَن چھِ وَنان أسۍ کمبسٹِبٕل۔ اَسہِ ووٚن اگر أسۍ کاغذ پیٖس اَنو، یہِ چھُ کمبسٹِبٕل سبسٹنس۔ اگر أسۍ پیٖس آف this wood اَنو، it is combustible substance. اگر أسۍ پیٹرول اَنو، it is combustible substance. اگر ڈیٖزل اَنو، it is combustible substance. اگر أسۍ کانٛہہ کپرٕ پیٖس اَنو، it is combustible substance. اگر أسۍ گرٛاس اَنو، گاسہٕ، یہِ چھُ کمبسٹِبٕل سبسٹنس۔ ڈرٛاے لیٖوٕز اَنو، یِم چھِ کمبسٹِبٕل۔ combustible substance۔ گوٚو، first of all, it should be a combustible substance۔ اگر یہِ کمبسٹِبل سبسٹنس اوس نہٕ کینٛہہ، تہٕ یہِ گژھِ نہٕ تیٚلہِ یہِ ہسا یہِ بٔرٕن، یہِ گژھِ نہٕ بٔرٕن کینٛہہ۔ گوٚو، گۄڈٕنِچ کنڈِشن یُس زَن نیسسری چھِ، it should be combustible substance۔ دوٚیِم کَتھ یُس اَمِچ چھِ کہِ اَتھ ہسا گژھِ آسُن پریزنس آف آکسیجنیٹڈ اَیر، یعنی اَتھ ہسا گژھِ آسُن continuous supply of oxygenated air، یا پریزنس آف تہِ ہٮ۪کو أسۍ لیکھِتھ، پریزنس آف آکسیجنیٹڈ اَیر، یعنی آکسیجن والی ہوا کی موجودگی۔ سُہ ہوا یَتھ منٛز آکسیجن موٗجوٗد آسہِ، سُہ گژھِ آسُن اَتھ منٛز، یعنی ہوہٕچ موٗجوٗدگی تہِ چھِ ضروٗری۔ تہٕ ترٛیٚیِم کَتھ، اَتھ ہسا گژھِ آسُن proper ignition temperature، proper ignition temperature۔ تہٕ ترٛیٚیِم کَتھ یُس زَن ترٛیٚیِم چھُ، سُہ چھُ پراپر اِگنِشن ٹیمپریچر۔ وۄنۍ چھُ مسلہٕ ییٚتہِ، تہٕ یِم زٕ چھِ اَسہِ آلریڈی پَتہ، کمبسٹِبل سبسٹنس ہسا گژھِ آسُن، یہِ گژھِ دَزوُن چیٖز آسُن، یہِ گژھِ پانہٕ آسُن دَزنَس قٲبِل۔ دوٚیِم کَتھ چھِ ٹاٹھیو بَچو کہِ پریزنس آف آکسیجنیٹڈ اَیر، یعنی ہوہٕچ موٗجوٗدگی گژھِ آسٕنۍ، آکسیجنٕچ موٗجوٗدگی گژھِ آسٕنۍ۔ ترٛیٚیِم کَتھ چھِ وۄنۍ پراپر اِگنِشن ٹیمپریچر۔ ناو وۄنۍ چھُ مسلہٕ کہِ یُس اِگنِشن ٹیمپریچر چھُ، یہِ کیٛاہ چھُ؟ یا یہِ کِتھ کٔنۍ تَرِ اَسہِ فِکرِ پریزنس آف آکسیجنیٹڈ اَیر؟ یہِ چھُ سِمپٕلٕے، کمبسٹِبل سبسٹنس کِتھ پٲٹھۍ گژھِ آسُن؟ اگر أسۍ شِستٕر زالنٕچ کوٗشِش کَرو، سُہ دَزی نہٕ کینٛہہ۔ یِم زٕ کنڈِشن ٲسۍتن۔ اگر أسۍ یِتھَے پٲٹھۍ یہِ ہسا یہِ میٚژ زالنٕچ کوٗشِش کَرو، یہِ دَزِ نہٕ کِہیٖنۍ۔ دوٚیِم کَتھ چھِ آکسیجن پریزنٹ۔ أسۍ اَنو سِمپلی، اَسہِ کِتھ پٲٹھۍ لَگہِ پَتہ آکسیجن کِتھ پٲٹھۍ چھُ ضروٗری دَزنہٕ خٲطرٕ؟ سِمپل ہٮ۪کو أسۍ أنِتھ اَکھ شمع اَکھ، اَنو أسۍ، یہِ زالون۔ تھوو اَسہِ، یہِ چھُ دَزان۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، أسۍ اَنو اَکھ گِلاس اَکھ، یہِ تُلُن، یہِ تھاوُن اِنوٲٹِڈ پُزِشن منٛز اَتھ شمعس پٮ۪ٹھ۔ تہٕ ییٚمہِ ساتہٕ یہِ گِلاس تھاوان چھِ أسۍ شمعس پٮ۪ٹھ، أسۍ چھِ وٕچھان کہِ یہِ چھُ ایٚکسٹِنٛگوِش گژھان، it extinguishes، یہِ چھُ ژھٮ۪تہٕ گژھان، یہ بُجھ جاتا ہے۔ تہٕ اَسہِ چھِ تَران پانَے فِکرِ، اور کُس چیٖز ژاو نہٕ کینٛہہ، ییٚمہِ کہِ وجہ یہِ ژھٮ۪تہٕ گوٚو۔ تِمو گوٚو آکسیجن ژاو نہٕ اورٕ کینٛہہ، تہٕ یہِ گوٚو ژھٮ۪تہٕ۔ نتیٖجہٕ درٛاو کہِ اَسہِ لوٚگ پَتہ کہِ آکسیجن ہسا چھُ ضروٗری دَزنہٕ خٲطرٕ۔ ترٛیٚیِم کَتھ چھِ یُس زَن اِگنِشن ٹیمپریچر چھُ۔ وۄنۍ چھُ مسلہٕ یہِ اِگنِشن ٹیمپریچر کیٛاہ گوٚو؟ Ignition temperature. ٹاٹھیو بَچو، اِگنِشن ٹیمپریچر یُس چھُ، اِگنِشن ٹیمپریچر گوٚو the lowest temperature at which a substance catches fire۔ اَتھ چھِ وَنان أسۍ the lowest temperature at which a substance catches fire۔ سُہ لۄکٹہِ کھۄتہٕ لۄکُٹ درجہ حرارت یَتھ پٮ۪ٹھ کُنہِ چیٖزَس نار ہٮ۪وان چھُ، تَتھ چھِ وَنان أسۍ اِگنِشن ٹیمپریچر۔ گوٚو، یُس زَن کمبسٹِبل سبسٹنس آسہِ، اَتھ گژھِ آسُن گۄڈٕ temperature greater than its impending۔ اگر ہسا اَمہِ کہِ اِگنِشن ٹیمپریچر نِش زیادٕ اَتھ ٹیمپریچر اوس، it will not catch fire۔ اَتھ لَگہِ نہٕ تیٚلہِ نار، اَتھ ہیٚیہِ نہٕ نار کِہیٖنۍ، اَتھ ہیٚیہِ نہٕ نار کِہیٖنۍ۔ مُختٔلِف سبسٹنسن چھُ مُختٔلِف اِگنِشن ٹیمپریچر آسان۔ اگر أسۍ وٕچھو کہِ ignition temperature of petrol is lower than that of kerosene۔ پیٹرولَس ہسا چھُ اِگنِشن ٹیمپریچر، یعنی پیٹرولَس چھُ تَوَے ہٮ۪وان ؤلۍ نار۔ Ignition temperature of petrol is lower than that of kerosene۔ ییٚلہِ زَن میٚژِ تیٖلَس تہٕ پیٹرولَس أسۍ پانہٕ ؤنۍ موازنہٕ کران چھُ، یُس زَن پیٹرولُک اِگنِشن ٹیمپریچر، سُہ چھُ کم میٚژِ تیٖل، یعنی تَتھ چھِ کمی درجہ حرارتَس پٮ۪ٹھ نار ہٮ۪وان پیٹرولَس میٚژِ تیٖل نِش۔ اور یِتھَے پٲٹھۍ چھِ وٕچھان أسۍ، kerosene oil and wood do not catch fire on their own at room temperature۔ یُس ہسا میٚژِ تیٖل چھُ تہٕ بیٚیہِ یہِ ہسا یہِ لٔکٕر چھُ، یِمَن چھُنہٕ روٗم ٹیمپریچرَس پٮ۪ٹھ پانَے نار ہٮ۪وان۔ But if we heat kerosene a little, it will۔ اگر ہسا أسۍ تھوڑا بہت اَتھ کیروسیٖنَس یہِ ہسا یہِ ہیٖٹ کَرو، تہٕ اَتھ چھُ نار ہٮ۪وان، اَتھ چھُ نار ہٮ۪وان۔ However, if we heat wood a little, it would not still catch fire۔ اگر أسۍ لٔکرِ دِمو تھوڑا ہیٖٹ، مگر اَتھ لَگہِ نہٕ تیٚلہِ نار، جلدی لَگہِ نہٕ اَتھ نار کِہیٖنۍ۔ تہٕ اَمیُک مطلب گوٚو کہِ ignition temperature of kerosene is lower than that of wood۔ اگر أسۍ وٕچھو، یُس کیروسیٖنُک اِگنِشن ٹیمپریچر، سُہ ہسا چھُ آسان lower than that of wood۔ وۄنۍ چھُ وٕچھُن اَسہِ کِتھ کٔنۍ۔ سو ڈِیَر سٹوڈنٹس، آج ہم نے پڑھا کہ کمبشن کیا ہوتی ہے سب سے پہلے۔ تو کمبشن ہم نے کہا، it is the process of burning in the presence of oxygen. It is a chemical reaction in which a substance combines with oxygen to produce heat and light. تو اس کے بعد ہم نے پڑھا کہ کمبسٹیبل سبسٹنس کیا ہوتے ہیں اور نان کمبسٹیبل سبسٹنس کیا ہوتے ہیں۔ کمبسٹیبل سبسٹنسز، ڈیئر اسٹوڈنٹس، وہ سبسٹنسز ہوتے ہیں جو برن کرتے ہیں، اور نان کمبسٹیبلس وہ ہوتے ہیں جو برن نہیں کرتے ہیں۔ اس کے بعد ہم نے ایسینشل کنڈیشنز فار کمبشن پڑھا کہ ایسینشل کنڈیشنز کمبشن کے لیے کیا ہوتی ہے۔ سب سے پہلی ایسینشل کنڈیشن جو کمبشن کے لیے ہے، that is the presence of combustible substance. پہلے یہ قابل احتراق شے ہونا چاہیے، یہِ گژھِ دزنس قٲبِل آسُن۔ دوٚیِم، آکسیجن وول ہوا گژھِ موٗجوٗد آسُن۔ ترٛیٚیِم، اتھ گژھِ مُنٲسِب، اس کو اردو میں کہتے ہیں مناسب تاپ والی درجہ حرارت، اتھ گژھِ پنُن مُنٲسِب اگنیشن ٹیمپریچر آسُن۔ اگنیشن ٹیمپریچر گوٚو سُہ لۄکٹہِ کھۄتہٕ لۄکُٹ درجہ حرارت، یتھ پٮ۪ٹھ، the lowest temperature, لۄکٹہِ کھۄتہٕ لۄکُٹ درجہ حرارت یا ٹیمپریچر ونو أسۍ، کہِ یتھ پٮ۪ٹھ ہسا کُنہِ چیٖزس نار ہیٚیہِ۔ یِتھ کٔنۍ زَن اَسہِ ووٚن، اگنیشن ٹیمپریچر آف پیٹرول ہسا چھُ کم کیروسیٖن نِش، یعنی پیٹرولَس اگر أسۍ معموٗلی ہیٖٹ کَرو، اَتھ چھُ نار ہٮ۪وان۔ کیروسیٖنَس اگر أسۍ معموٗلی ہیٖٹ کَرو، اَتھ ہیٚیہِ نار۔ مگر اَمہِ بجایہِ اگر أسۍ پَتہٕ کیروسیٖنَس تہٕ وُڈَس کَرو مُقابل، اگر أسۍ وُڈ کَرون معموٗلی ہیٖٹ، اَتھ ہیٚیہِ نہٕ نار۔ اَسہِ دیُت یہِ ثٲبِت تہِ کٔرِتھ کہِ آکسیجن کِتھ پٲٹھۍ چھُ ضروٗری۔ اَسہِ ووٚن شمع اَکھ اَنون أسۍ، یہِ کَرون أسۍ لایٹ یہِ شمع، اَمہِ پَتہٕ کَرو کٲم، أسۍ اَنو گِلاس اَکھ and put it in the inverted position over the candle, burning candle, and we see that it extinguishes after some time. It is because of the absence of oxygen which didn't go there. تو اس سے ہمیں پتہ چلتا ہے کہ یہ ایسینشل کنڈیشنز کیا ہیں اس کے لیے۔ تو dear students, I hope that you must remember this. For today it is sufficient. Okay, stay blessed, stay home and stay blessed.